अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहू आऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। कैसे हैं आप सब? उम्मीद है कि आप सब खैरियत से होंगे। अल्हम्दुलिल्लाह मैं भी खैरियत से हूँ। जैसे कि आपको पता है हम सूरह बकरा की तफसीर कर रहे हैं जिसमें हमने आयत नंबर 53 तक कंप्लीट किया है। आज हम आयत नंबर 54 को लेंगे। वाइज़ क़ाला मूसा लिक़ौमिही या क़ौमि इन्नकुम ज़लमतुम अनफुसकुम बित्तिख़ाज़िकुमुल इज्ला फ़तूबू इला बारिकुम फ़क़्तुलू अनफुसकुम ज़ालिकुम खैरुल लकुम इंद बारिकुम फ़ताब अलैकुम इन्नहु हुवत तव्वाबुर रहीम। उर्दू तर्जमा। और जब मूसा ने अपनी कौम से कहा कि ए मेरी कौम, तुमने बिछड़े को माबूद बनाकर अपनी जानों पर जुल्म किया है, बस अपने पैदा करने वाले की तरफ तौबा करो तो तुम अपने आप को कत्ल करो। तुम्हारे पैदा करने वाले के नज़दीक तुम्हारे लिए यही बेहतर है। फिर अल्लाह ने तुम्हारी तौबा कबूल कर ली। बेशक वो बड़ा तौबा कबूल करने वाला निहायत रहम वाला है। तफसीर। जब बनी इसराइल शिरक के मुर्तकब हुए तो इनकी तौबा की शर्त ये रखी गई कि जिन लोगों ने बिछड़े की पूजा नहीं की थी वो पूजा करने वालों को कत्ल करे। ये एक सख्त इम्तिहान था क्योंकि ये शिरक जैसा संगीन गुनाह था, लेकिन अल्लाह ने इनकी इस कुर्बानी को कबूल फरमाया और बाकी लोगों को माफ़ कर दिया। यस आयत नंबर 54। वही नमो इस आयत नंबर 55। वाइज कुल तुम या मूसा लन नुमिन लका हत्ता नरल्लाहि जहरतन फअखज़तकुम साइक़तु व अंतुम तंजुरून। उर्दू तर्जमा। और जब तुमने कहा ए मूसा, हम तुम्हारी बात हरगिज़ नहीं मानेंगे जब तक कि हम अल्लाह को आमने सामने अपनी आँखों से न देख ले, तो तुम्हें बिजली ने आ घेरा और तुम देख रहे थे। तफसीर। तौबा के बाद हज़रत मूसा अलैहिस्सलाम 70 अफराद को अल्लाह के हुजूर ले गए, लेकिन वहाँ उन्होंने एक और गुस्ताखी की और मुतालबा किया कि हम ईमान तब लाएंगे जब अल्लाह को खुद देखेंगे। इंसानी आँख इस दुनिया में अल्लाह के नूर की तजल्ली बर्दाश्त नहीं कर सकती, चनाचे इन पर एक ज़ोरदार कड़क या बिजली गिरी जिससे वो सब हलाक हो गए। यस आयत नंबर 55 वन आयत नंबर 56। सुम्मा बासनाकुम मिन बादि मौतिकुम लअल्लकुम तशकुरून। उर्दू तर्जमा। फिर हमने तुम्हें तुम्हारी मौत के बाद दोबारा जिंदा कर दिया ताकि तुम शुक्रगुजार बनो। तफसीर। हज़रत मूसा अलैहिस्सलाम ने अल्लाह से दुआ मांगी कि अगर ये 70 सरदार इस तरह हलाक हो गए तो मैं कौम को क्या जवाब दूंगा। अल्लाह ने अपनी कुदरत का कामिला का मुजाहिरा किया और उन्हें मरने के बाद दोबारा जिंदा कर दिया ताकि वो अल्लाह की इस अजीम नेमत पर शुक्र अदा करे और अपनी रोशन दुरुस्त कर ले। इन आयात से मालूम होता है कि अल्लाह ताला बहुत गफूर रहीम है, लेकिन वो कुफर और शिरक के मामले में बहुत गैरत वाला भी है। बनी इसराइल को बार बार मौजज़ा दिखाकर इन पर हज्जत तमाम की गई ताकि वो राह रास्त पर आ जाए। देखिए यहाँ पर कुछ लोग मूसा अलैहिस्सलाम को ये भी बोल रहे थे कि हमें अल्लाह ताला को सामने देखना है तभी हम ईमान लाएंगे। हज़रत मूसा अलैहिस्सलाम जब 70 अफराद को अपने साथ ले गए तो वो ज़िद करने लगे मूसा अलैहिस्सलाम से, नहीं हम अल्लाह ताला को सामने देखेंगे तभी हम ईमान लाएंगे। तो रबन तुत ताकत दितमुत कि मतलब दुनियास मज हेको चीज़ बाकी चीज़ वुचित यह रब सुंद देन। रब ये येछे अमि खोत अलाव दिन तेल हेको बदल क्या वुचित। तिथे कन मतलब हेकवई ना आम इंसान हेकी न रब सं रोशनी बर्दाश्त करित। तिथे कन येल तमो ज्यादा हुज्जत कर तो रब्बुल आलमीनन कर तमन पेठन मतलब तमन बासे लाइटनिंग गई तो तम सत गई तम हलाक।
تہٕ موٗدۍ تِم 7 افراد برابر. پَتہٕ ووٚن حضرت موسیٰ علیہ السلامَن رۄب العالمیٖنَس دوٚپنَس اگر یِم 7 مطلب 7 یِم ٲسۍ سردار ہلاک یِن کَرنہٕ بہٕ کیٛاہ جواب دِمہٕ قومَس. رۄب العالمیٖن سٕے چھُ طاقت دُبارٕ زِندٕ کَرنُک مارنُک. رۄب العالمیٖنَن مٲرِ پَتہٕ کٔرنَکھ بیٚیہِ زِندگی عطا. مطلب ہونٮ۪کھ رۄب العالمیٖنَس بغٲر ہیٚکہِ نہٕ اَسہِ کانٛہہ موت تہٕ زِندگی دِتھ بَس رۄب العالمیٖن. تہٕ گٔے تِم مطلب بیٚیہِ زِندٕ. تہٕ اَڑیو اوٚن ایٖمان اَڑیو اوٚن نہٕ بیٚیہِ کینٛہہ. یِم کینٛہہ ڈٔٹِتھ چھِ آسان تِم چھِ پَتہٕ ہِدایتہٕ نِش تہِ دوٗر گژھان کیٛازِکہِ أکسٕے چیٖزَس پٮ۪ٹھ چھُنہٕ ڈٔٹِتھ پٮ۪وان روزُن. بیٚیہِ چھُ دُنیا کَمپرٛومایز. اگر اَکھ اِنسان کَرِ نہٕ کَمپرٛومایز اِنسان ہیٚکی نہٕ کانٛہہ رِشتہٕ اَپنٲیِتھ. أکِس منٛز چھِ اَکھ خٲمی آسان اگر أکِس منٛز اَکھ آسہِ مےٚ منٛز آسن 2 اِنسان گژھِ یی سونٛچُن. اِنسان کَرِ کَمپرٛومایز تہٕ تیٚلی ہیٚکہِ اِنسان رِشتہٕ پَکنٲیِتھ تہٕ تیٚلہِ ہیٚکہِ اِنسان خوشی سان ہر کٲنٛسہِ ہُنٛد حقوٗق ادا کٔرِتھ. البتہ خٲمی یوت چھَنہٕ آسان ژھانٛڈنہِ کُنہِ ساتہٕ چھِ آسان خوٗبی تہِ وٕچھنہِ. بیٚیہِ اِنسان گژھِ یہِ تھاوُن یاد کہِ عزت ذِلت دِنہٕ وول چھُ صرف رۄب العالمیٖن صرف رۄب العالمیٖن. رۄب العالمیٖنَس بغٲر نہٕ کٕہٕنۍ. رۄب العالمیٖن چھُ دَپان اگر پوٗرٕ دُنیا تُہۍ پَتہٕ روزوٕ کہِ کانٛہہ نۄقصان واتنٲوِو تیُتُے واتِوٕ یوٗتاہ مطلب یوٗتاہ بَس یَژھان تۄہہِ گژھِوٕ نۄقصان واتُن. اگر بہٕ یَژھٕ تۄہہِ گژھِوٕے نہٕ نۄقصان تۄہہِ واتِوٕے نہٕ کیٛازِکہِ رۄب العالمیٖنَس بغٲر چھُنہٕ کانٛہہ عزت تہٕ ذِلت دِنہٕ وول کینٛہہ. أسۍ ہٮ۪کو نہٕ کٲنٛسہِ عزتٕچ ذِلتٕچ پام دِتھ کینٛہہ. أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ؤنِتھ بہٕ چھُس عزت وول تہٕ ژٕ چھُکھ ذِلت وول ژےٚ چھُے نہٕ عزتھٕے نہ کیٛاہ پَتہ. یُس باسان چھُ دُنہِکٮ۪ن لُکَن أمِس چھُنہٕ عزتھٕے کینٛہہ رۄب العالمیٖنَس برونٛٹھ کَنہِ چھُ تٔمِس تیوٗت بوٚڑ درجہِ آسان أسۍ ہٮ۪کو نہٕ سوٗنٛچتھٕے. باقٕے أسۍ ہٮ۪کو ظٲہِرَس پٮ۪ٹھ کَتھ کٔرِتھ باطنَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کَتھ کٔرِتھ. پَیی چھَنہٕ کُس اِنسان کوتاہ کٕلوز چھُ رۄب العالمیٖنَس کیٛاہ پَتہ کانٛہہ آسہِ روتلی وۄتھان رٲژ منٛز بیدار گژھان رۄب العالمیٖنَس برونٛٹھ کَنہِ وَدان یِم لُکھ چھی مےٚ پریشان کَران. تُہۍ ہیٚکوا سوٗنٛچِتھ تٔمۍ سُنٛد درجہِ کیُتھ آسہِ. مطلب اَکھ گٔے فرض نٮ۪ماز الگ بیٚیہِ گوٚو رۄبہٕ سٕنٛدۍ رضامٔنٛدی خٲطرٕ روتلہِ پَنُن بِستر آرام گاہ ترٛاوُن تہٕ رۄب العالمیٖنَس برونٛٹھ کَنہِ عاجزی سان مطلب رۄب العالمیٖنَ میٛانٮ۪ن گۄناہَن دِ معٲفی یِم لُکھ چھی مےٚ نِچہِ نظرِ وٕچھان. اِسلیے اَکھ کَتھ یاد تھاوٕنۍ کہِ عزت ذِلت دِنہٕ وول چھُ صرف رۄب العالمیٖن باقٕے نہٕ کٕہٕنۍ. باقٕے ہر پَنٕنۍ طرفہٕ کوٗشِش کَرٕنۍ یہِ اَسہِ رۄب العالمیٖنَن ووٚنمُت چھُ یِہِنٛدِ حقوٗق رِشتہٕ دارَن ہٕنٛدۍ حقوٗق ہمساین ہٕنٛدۍ حقوٗق ادا کَرٕنۍ. باقٕے سُہ چھُ واریاہ زیادٕ رۄب العالمیٖنَس نِش عزت وول یِوان ماننہٕ کہِ یُس ساروی کھۄتہٕ رِشتہٕ جوڑِ نہ کہِ دوٗریردی کٔرِتھ سۄ حدٕ کھۄتہٕ زیادٕ گژھِ کوٗشِش کَرٕنۍ کہِ رِشتہٕ جوڑنٕچ. باقٕے کُس کیٛاہ وَنہِ تَتھ گژھِ نہٕ دیان دیُن کینٛہہ پنٛنہِ طرفہٕ گژھِ رُت کَرُن. بیٚیہِ گژھِ نہٕ کٲنٛسہِ عزت ذِلتٕچ یہِ پام دِنۍ کہِ ژےٚ چھُے نہٕ عزتھٕے مےٚ چھُ عزت ذِلت دِنہٕ وول چھُ میون رۄب. اگر کٲنٛسہِ اَکہِ ساتہٕ چھِنہ وَنان بادشٲہی چھِ آسان رۄب العالمیٖن چھُ تیُتھ سُہ ہیٚکہِ تٔمِس بیٚیہِ ساتہٕ فقیٖر بَنٲیِتھ. اِسلیے اَکڑ گژھِ نہٕ اِنسان ہاوُن کینٛہہ. باقٕے رۄب العالمیٖن کٔرِنۍ تۄہہِ تہِ ہِدایت تہٕ مےٚ تہِ ہِدایت. اَنفارچُنیٹلی ہیٚکۍ نہٕ مےٚ یِمَن 2-4 دۄہَن ویٖڈیو اَپلوڈ کٔرِتھ کیٛازِکہِ مےٚ ٲس طبیعت واریاہ زیادٕ خراب. آز تہِ چھَنہٕ مےٚ یہِ طبیعت ٹھیٖک کینٛہہ پھر بھی میں نے سوچا کہ نہیں اگر مےٚ یہِ سٹٮ۪پ تُل مےٚ چھُ یہِ پوٗرٕ کَرُن تہٕ رۄب العالمیٖن تُہٕنٛدِ دُعا سۭتۍ میلہِ مےٚ تہِ شِفا اِنشاء اللہ. میٛانہِ خٲطرٕ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ دُعا بیٚیہِ کٔرۍزیو میون ویٖڈیو شِیَر. اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھُو بیٚیہِ کٔرِو میٛٲنۍ چَنَل سَبسکرایب. میٛانہِ خٲطرٕ ٲسۍزیو دُعا کَران پنٛنٮ۪ن خاص دۄہَن منٛز ٲسۍزیو شریٖک اَسہِ کَران. باقٕے رۄب العالمیٖن تھٲینو تۄہہِ تہِ خۄش تہٕ مے تہِ خۄش. رۄب العالمیٖن دیٖنو تۄہہِ تہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کَرنٕچ ہدایت تہٕ مے تہِ آمیٖن. اَسَلامُ علیکُم ورحمتہ اللہ وبرکاتہوٗ.